یِم سخن پیدا کرن خلقن اندر الفت تہٕ لول دوٗر، ییٚمہِ سۭتۍ گژھِ نفرت، تی ونُن ہیٚچھناو۔ مگر صاحب اوس، ستھ چھم مےٚ چٲنی، وتھ مےٚ اصلٕچ سُہ ہاو۔ ماز پھوٚل، تتھ یتھ زن ناو کوٚرُکھ دِل۔ امِچ کٔرتو تُہۍ دِلٕچ کیٛاہ کیفیت بیان، کیٛاہ چھُ صوٗفی ازمُک تتھ منٛز رول آسان؟ زٔمیٖنس لاگ تِتھۍ کُلۍ، مٮ۪وٕ دِنَے یُتھ لذت دار۔ یُتھ لذت دار، آ، چھا؟ مطلب، وۄنۍ ییٚمہِ ساتہٕ أسۍ تیُتھ کرو کوٗشِش، مطلب، کٲنٛسہِ ہُنٛد تھاوو نہٕ أسۍ یاد، کٲنٛسہِ کوٚر غلط کینٛہہ۔ پیوند ورٲے تہِ چھُ مٮ۪وٕ نیران۔ مگر ییٚمہِ ساتہٕ تتھ آسیا کینٛہہ فرق؟ تتھ چھِ فرق، چھِنہ ضروٗری۔ سُہ چھُ ٹیوٚٹھ۔ تتھ چھُنہٕ مزٕ۔ تتھ چھُنہٕ مزٕ۔ صاحبِ دِلٕے گوٚو سُہ، یتھ دِلس منٛز نہٕ کانٛہہ ژھاے روزِ۔ یتھ دِلس منٛز نہٕ کانٛہہ ژھاے روزِ۔ اگر غلط تہِ آسہِ کران کانٛہہ، یہِ وٕچھِ أمِس، مگر یہِ ونہِ نہٕ أمِس کینٛہہ۔ بِلکُل۔ نہ کہِ کرِ أمِس، یہِ دِل چھُ وُزناوان نِندرِ اندرازٕ سۭتۍ۔ ییٚمہِ ساتہٕ یہِ رہبرس نِش چھُ گژھان، ییٚلہِ یہِ أمِس، مان ژٕ، پنٕنۍ تِم خیالات چھِ یِوان، یہِ چھُ پننہِ جایہِ سونٛچان، اہن، یہِ تہِ چھِ دٔلیٖل یہِ۔ یِم سۄخن پیدا کرن خلقن اندر الفت لول، یِم سۄخن پیدا کرن خلقن اندر الفت لول، دوٗر ییٚمہِ سۭتۍ گژھِ نفرت، تی ونُن ہیٚچھناوتم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل۔ بزمِ ملاقاتُک یہِ بیٛاکھ اکھ نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ ناظرین محترم، یُس تۄہہِ وٕنکیٚس سکرینس پٮ۪ٹھ اکھ شخصیت چھُو نظرِ گژھان، غلام محمد کُمار صٲب، یِم زن ضلع کۄلگٲمِس سۭتۍ تعلق چھِ تھاوان۔ تہٕ تۄہہِ پاوو ژٮ۪تس زِ امہِ برونٛٹھٕے اوس اَسہِ اکھ ییٚمہِ پروگرامُک نشست ہٮ۪تھ، ییٚمیُک ٹاپک اوس محفلِ سماع۔ تہٕ یتھ منٛز یِہوٚے پیغام اوس کہِ محفلِ سماع گوٚو وٕچھُن تہٕ بوزُن، یتھ منٛز غلام محمد کُمار صٲبو یہِ اطلاع ٲس دِژمٕژ۔ تہٕ ناظرین محترم، آز ییٚمہِ پروگرامُک بیٛاکھ اکھ نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ آز تہِ یژھو بیٚیہِ کینٛہہ سوالات یِمن نِش جاننٕچ کوٗشِش کرُن تہٕ بیٚیہِ کینٛہہ نصیحت جاننٕچ کوٗشِش کرُن، چوٗنٛکہِ تۄہہِ سارنٕے دوستن ہُنٛد تتھ پروگرامس منٛز، یِم زن تتھ منٛز ٲسۍ نصیحت باوان غلام محمد کُمار صٲب، تہٕ تتھ منٛز چھُو تۄہہِ سارنٕے دوستن ہُنٛد ماے محبت تہِ واریاہ زیادٕ نظرِ گوٚمُت، تہٕ واریاہن دوستن ہُنٛد آیہِ مےٚ فون کال تہِ موصوٗل کہِ یِمن نِش یژھو أسۍ بیٚیہِ کینٛہہ تہِ زاننٕچ کوٗشِش کرُن، تہٕ بیٚیہِ کینٛہہ سوالات یِم زن میانٮ۪ن دوستن، عزیٖزن دوستن ہٕنٛدِ طرفہٕ یہِ فون کال کٔرِتھ دِتُکھ زِ غلام محمد کُمار صٲبس نِش یژھو أسۍ یِم تہِ سوالات کینٛہہ زاننٕچ کوٗشِش کرٕنۍ۔ چوٗنٛکہِ آز آو ضِمنن اَسہِ موقعہٕ بیٚیہِ اَکہِ لٹہِ وٕنکیٚس تۄہہِ نِش روٗبروٗ غلام محمد کُمار صٲبس نِش، تہٕ کرو بیٚیہِ تہِ کینٛہہ جاننٕچ أسۍ کوٗشِش۔ وعلیکم السلام۔ چوٗنٛکہِ اَسہِ چھُ تعارُف کرنومُت، یُس اَسہِ گۄڈٕنیُک نشست اوس بزمِ ملاقات کِس گۄڈٕنِکسٕے نشستس منٛز۔ چوٗنٛکہِ وٕنکیٚس چھِ یہِ خوشی ہٕنٛز کتھ کہِ وٕنکیٚس چھُو تُہۍ اَسہِ نِش روٗبروٗ سٲنِس یتھ ملاقات پروگرامس اندر۔ تہٕ چوٗنٛکہِ اللہ تعالیٰ سُنٛد یژھُن کہِ اَسہِ گوٚو بیٚیہِ اَکہِ وِلہِ ملاقات تۄہہِ سۭتۍ، تہٕ تۄہہِ نِش یژھو زانُن کہِ یُس تۄہہِ اَمہِ برونٛٹھ اوس محفلِ سماہُک یُس نشست اوس اَسہِ کوٚرمُت، گۄڈٕنیُک نشست، تَتھ منٛز اوسوٕ تۄہہِ ووٚنمُت کہِ محفلِ سماع گوٚو وٕچھُن تہٕ بوزُن۔ چوٗنٛکہِ سارنٕے دوستن ہٕنٛدِ طرفہٕ واریاہ زیادٕ ماے محبت تہٕ بیٚیہِ تہِ کینٛہہ سوالات یژھان لُکن نِش زانٕنۍ۔ چوٗنٛکہِ یُس اَسہِ تَتھ منٛز ٲسۍ واریاہ تہِ اشعار تہِ درٕج حظ کٔرمٕتۍ، تہٕ یُس اَسہِ مےٚ وٕنکیٚس اشعار درٕج کوٚر، کلام چھُ، یہِ چھُ مہجوٗر صٲب رحمتہ اللہ علیہ سُنٛد، تہٕ یِمو زن یہِ فرمومُت چھُ، دوٗرِ ییٚمہِ سۭتۍ گژھِ نفرت، تی ونُن ہیٚچھناوتم۔ اَمیُک مُدعا مقصد کیٛاہ چھُ تہٕ اَمِچ کٔرِو تُہۍ تھوڑا وضاحت۔ تۄہہِ کوٚروٕ ٹھیٖک، اکھ کتھ مہجوٗر صٲبن نصیحت اکھ ؤنمٕژ اَسہِ۔ بِلکُل۔ مطلب، یہِ ٲسۍ أسۍ سکوٗلن منٛز برونٛٹھ پران پرٛیل تہِ، مطلب، یہِ اَمیُک گوٚژھ اَسہِ روزُن وۄنۍ یہِ خیال، مطلب، مہجوٗر صٲبن کیٛاہ ووٚن یہِ۔ بِلکُل۔ یِم سخن پیدا کرن خلقن اندر الفت تہٕ لول دوٗر، ییٚمہِ سۭتۍ گژھِ نفرت، تی ونُن ہیٚچھناو۔ مگر صاحب اوس، ستھ چھم مےٚ چٲنی، وتھ مےٚ اصلٕچ ہاو۔ بِلکُل۔ مطلب، وۄنۍ چھُ اتھ منٛز سمجھُن، اگر أسۍ وٕچھو، مطلب، أسۍ چھِ دپان کُنہِ ساتہٕ، ہے، کانٛہہ نفر، یہِ ہسا چھُ غلط، ہُہ چھُ غلط، یہِ چھُ غلط، یہِ چھُ غلط۔ اگر أسۍ اتھ غلطس کُن روزو وٕچھنہِ، رٕژر کپٲرۍ یی؟ رٕژرس کُس وتھ چھِ پتہٕ یِنس؟ رٕژر یی نہٕ تیٚلہِ کُنی سایڈٕ۔ مگر وۄنۍ اگر کٲنٛسہِ مطلب، یہِ سمجھ آو أمۍ سُنٛد مِثال، مطلب، أمۍ سُنٛد مقصد کیٛاہ اوس وَننُک۔ أمۍ سُنٛد مقصد اوس یُتُے کہِ اگر ہسا لُکھ سٲری یِہن أکِس جنڈس تل، مطلب، یِم سمجھن اگر یہِ ماے محبت کیٛاہ چھُ، لول کیٛاہ چھُ، ییٚمہِ سۭتۍ دوٗر یہِ نفرت گژھِ ہے اِنسانس۔ مطلب، نفرتٕے چھِ، نفرت گٔژھ نہٕ پھٔہلٕنۍ، رٕژر گوٚژھ پھٔہلُن۔ أمۍ سٕنٛز کتھ چھِ یِہوٚے۔ یِتھ پٲٹھۍ أسۍ، مثلاً، کٲنٛسہِ شخصس سۭتۍ کُنہِ ساتہٕ چھُ کینٛہہ گژھان تھوڑا زیادتی۔ بِلکُل۔ مگر تتھ ونو أسۍ یہِ، تمہِ ساتہٕ گژھو أسۍ یہِ ونٕنۍ کہِ ہے، یہِ نسا چھُ، أمۍ کٔر نہٕ یہِ زیادتی کینٛہہ۔ یہِ چھُ أمۍ سُنٛد سونٛچ وٕنکیٚس۔ یہِ چھُ وٕنکیٚنس غلط سونٛچس منٛز۔ امہِ سونٛچہِ کِنۍ ہسا ہیوٚک أمۍ غلط ؤنِتھ۔ ییٚمہِ ساتہٕ وۄنۍ یورٕ نفر آسہِ، اگر أمِس مان ژٕ رٕژر آسہِ أمِس منٛز، تیٚلہِ کرِ نہٕ أمۍ سٕنٛدۍ یہِ خٲمی بیان، نہ یہِ کرِ تیٚلہِ بیٚیہِ رٕژرٕچی کتھ، یہِ ونہِ أمِس بیٚیہِ دِ یورٕ رُتُے، ہے، کتھ چھِ یِتھ کٔنۍ، کتھ چھِ یِتھ کٔنۍ، مطلب، ییٚلہِ بوزو تیٚلہِ یی یہِ سمجھ، تیٚلہِ چھِ أمۍ سٕنٛز کتھ، مطلب، یہِ کیٛاہ چھِ، ییٚمہِ سۭتۍ زن نفرت ژلہِ ہے، نفرت گٔژھ نہٕ روزٕنۍ، کتھ چھِ اصلی یِہوٚے نفرت زِ۔ بِلکُل۔ نفرت گٔژھ نہٕ اِنسانس روزٕنۍ۔ بِلکُل جناب۔ حضرت، تۄہہِ نِش چھُس بہٕ یژھان زانُن کہِ یہِ دِتوٕ تۄہہِ اکھ اِنسٲنیتُک پیغام، یُس زن اکھ اِنسان پننِس اندر پزِ اختیار کرُن کہِ أمِس نسا پزِ پننِس اندر کانٛہہ نفرت تھاوٕنۍ کینٛہہ، حسد، کٕہٕنۍ نفرتٕے نہٕ۔ وٕچھ حظ، اکھ کتھ ونہٕ بہٕ تۄہہِ، مےٚ پیوٚو اتٮ۪تھ ضمنن یاد، یِتھ کٔنۍ زٔمیٖن چھِ۔ بِلکُل۔ مثلاً، اَسہِ چھِ زٔمیٖن، ییٚمہِ ساتہٕ اتھ زٔمیٖنس پٮ۪ٹھ أسۍ گژھان چھِ، أسۍ چھِ پھل وَوان اتھ۔ یُسُے پھل أسۍ وَوو اتٮ۪ن، سُے کھسہِ۔ بِلکُل۔ چھُنہ وۄپدان اتٮ۪تھ سُے پھل؟ جناب۔ مثلاً، کانٛہہ چھُ گژھان، یہِ چھُ وَوان تِلہٕ گۄگُل، تتٮ۪تھ کھسہِ تی۔ بیٛاکھ چھُ گژھان، چھُ دانہِ وَوان، بیٛاکھ چھُ ژوٗنٛٹھۍ کُلۍ دِوان، بیٛاکھ چھُ فلٲنۍ چیٖز کران۔ بِلکُل۔ مطلب، یتھ زٔمیٖنس منٛز ترٛاوو، تہِ کھسہِ اتہِ۔ بِلکُل حظ۔ تہِ اکھ سیکنڈ، تِتھے پٲٹھۍ چھُ یۄس وۄنۍ یہِ چھُ، یہِ تہِ چھُ وجوٗد سون، یہِ تہِ چھِ زٔمیٖنٕے۔ بِلکُل، اکھ شٲعر چھُ أکِس جایہِ وَنان کہِ اتھ زٔمیٖنس لاگ تِتھۍ کُلۍ، مٮ۪وٕ دِنَے یُتھ لذت دار۔ یُتھ لذت دار، آ، چھا؟ مطلب، وۄنۍ ییٚمہِ ساتہٕ أسۍ تیُتھ کرو کوٗشِش، مطلب، کٲنٛسہِ ہُنٛد تھاوو نہٕ أسۍ یاد، کٲنٛسہِ کوٚر غلط کینٛہہ، اگر اَسہِ اَتہِ یاد تھوٚو أنٛدرٕ، یہِ چھُ پھیٚیان پھبان۔ یہِ زٔمیٖن کیٛاہ چھُ اَتٮ۪ن وَنان؟ زٔمیٖن چھُ کران، زٔمیٖنَس چھِ أسۍ امانت حوالہٕ کران۔ ییٚمہِ ساتہٕ أسۍ یہِ وَنان چھُ، اتھ زٔمیٖنَس لاگ تِتھۍ کُلۍ، مٮ۪وٕ دِنَے یِم لذت دار۔ یِم دِنَے لذت دار، مطلب، بِلکُل۔ کُل دیُت اَسہِ۔ زٔمیٖن کَتھ کوٚر أمۍ اَتٮ۪ن ناو؟ زٔمیٖن چھُ، اصلی چھُ زٔمیٖن، یہِ زٔمیٖن تہِ وَنو أسۍ، یُس أسۍ عام زٔمیٖن وٕچھو، اَمہِ منٛز تہِ کۭتیٛاہ فصل چھِ أسۍ کران، رنگا رنگ پوش چھِ نیران، باقٕے چیٖز چھِ۔ مگر ییٚلہِ أسۍ یَتھ یَژھو محنت کَرٕنۍ، تیٚلہِ چھُ اَتہِ نیران، کِنہٕ ہنٛگتہٕ منٛگَے نیرِ اَتہِ؟ بِلکُل۔ اَتہِ تہِ ما نیرِ ہنٛگتہٕ منٛگَے؟ وۄنۍ آو اَمہِ پَتہٕ یہِ سون وجوٗد، یہِ تہِ چھُ خاکُک۔ یہِ تہِ چھُنہٕ، یہِ کَتہِ چھُ نوٚو؟ بِلکُل۔ یہِ تہِ بَنیو اَمی منٛز۔ یہِ تہِ چھُ وۄنۍ زٔمیٖنٕے۔ وۄنۍ یہِ أسۍ یَتھ منٛز أنٛدرٕ وَوو، تی کھسہِ اَتہِ۔ بِلکُل۔ مگر وۄنۍ کیٛاہ چھُ اَتھ منٛز وَوُن؟ اَتھ منٛز چھُ وَوُن وۄنۍ رُتُے۔ ییٚمہِ ساتہٕ اَتھ منٛز أسۍ رُت وَوو، پَتہٕ اگر أسۍ کُنہِ ساتہٕ کَتھ کَرو، اورٕ کھسہِ رٕژرٕچی کَتھ۔ اورٕ کھسہِ نہٕ غلط کَتھ۔ نہ، غلط کَتھ کھسی نہٕ اورٕ، کیٛازِ اوس سونٛچ۔ وۄنۍ چھُ اَکھ چیٖز، ییٚتٮ۪ن وۄنۍ ژےٚ ووٚنُتھ یہِ زٔمیٖنٕچ کَتھ، ییٚتٮ۪ن اَسہِ ژوٗنٛٹھۍ کُل دیُت۔ اَسہِ مۄکلو أکِس باغس منٛز دِتۍ اَسہِ ژوٗنٛٹھۍ کُلۍ 50، 60۔ اکھ کُلا گوٚو اَتھ منٛز، ژور کُلۍ گٔے اَتھ منٛز، یَتھ نہٕ اَسہِ پیوندٕے کوٚر۔ مگر پیوند چھُ ضروٗری۔ وۄنۍ گٔے اَسہِ کینٛہہ مٔشِتھ، یَتھ منٛز نہٕ اَسہِ پیوندٕے کوٚر۔ یہِ پیوند بغٲر یہِ کُل چھُ کران ہُمو کھۄتہٕ صحت۔ چھُنہ کران؟ یہِ چھُ مٮ۪وٕ تہِ دِوان۔ حالانکہ اَمہِ کھۄتہٕ چھُ یہِ گژھان دراز، اَمہِ کھۄتہٕ چھُ یہِ کُشادٕ گژھان، اَمہِ کھۄتہٕ چھُ یہِ صحت کران۔ مگر مسلہٕ چھُ، مٮ۪وٕ اَمیُک چھُنہٕ میوٗٹھ کینٛہہ۔ اَتھ کیٛاہ وجوٗہات چھِ؟ یا تُہۍ چھِو وَنان پیوند بغٲر تہِ ہیٚکہِ مٮ۪وٕ نیٖرِتھ؟ پیوند ورٲے تہِ چھُ مٮ۪وٕ نیران۔ کیٛازِ چھُنہٕ نیران؟ پیوند ورٲے تہِ چھُ مٮ۪وٕ نیران۔ مگر ییٚمہِ ساتہٕ تَتھ آسیا کینٛہہ فرق؟ تَتھ چھِ فرق، چھِنہ ضروٗری۔ سُہ چھُ ٹیوٚٹھ۔ تَتھ چھُنہٕ مَزٕ کینٛہہ۔ مطلب، یُس وۄنۍ یہِ مٮ۪وٕ، یَتھ منٛز أسۍ یہِ پانہٕ أسۍ چھِ وٕچھان، یہِ چھُ سٲری عام لُکھ، سَمجھاونٕچ ضروٗرت چھَنہٕ وٕنکیٚنَس لگ بگ۔ بِلکُل۔ کیٛازِ لُکَن چھِ وٕنکیٚس پانہٕ وٕچھان، پَنُن یُس زٔمیٖندار آسہِ، مطلب، یہِ چھُنہ وٕچھان سیوٚد، یَتھ ژوٗنٛٹھۍ کُلِس ترٛوو مےٚ پیوند۔ اَتھ کیٛاہ دٔلیٖل نَنے پَتہٕ؟ وُہری دۄیی وُہٕرۍ چھُ وٕچھان، ییٚمہِ ساتہٕ اَمیُک فصل چھُ یہِ وٕچھان پَتہٕ الگ۔ بِلکُل۔ کُنہِ جایہِ چھُ أمِس گژھان اکھ لنڈا غلط، تَتٮ۪ن چھُ نیران، اَتٮ۪ن چھُ سُے مٮ۪وٕ دِوان، یُتھ اَتھ بِذٲتی گۄڈٕ چھُ۔ چھُنہ دِوان؟ مگر یہِ چھُ أمِس اَمہِ پیوند بۄن روزان۔ مطلب، اَصلی گوٚژھ اَمیُک پوٗرٕ کَٹ گژھُن۔ پوٗرٕ ییٚلہِ اَتھ کَٹ گژھِ، چٔشِم گژھِ اَتھ منٛز، پَتہٕ دِیہِ یہِ پیوند، پَتہٕ چھُ أمِس خبردار اَتھ روزُن۔ یہِ گژھِ اَتھ یِم گَب وَب پَتہٕ پوٗرٕ ہیوٚن۔ بۄنہٕ گژھِ نہٕ بدل گَبَس دیُن یہِ کھَسنہٕ۔ ییٚلہِ اَمہِ ساتہٕ اَمہِ منٛز نیرِ یہِ اَصٕل چٔشِم گژھِ وۄنۍ اَمہِ منٛز، یۄس اَتھ منٛز ترٛٲو، یۄس اَتھ منٛز ترٛاونہٕ آیہِ۔ ییٚلہِ اَتھ منٛز یِہوٚے کامیاب گژھِ، وۄنۍ نیرِ اَمہِ منٛز مُدُر مٮ۪وٕ۔ یِہوٚے چھِ اَتٮ۪ن کَتھ، یہِ چھِ سیوٚدُے کَتھ تَران فِکرِ، یہِ تَرِ بَچَس تہِ فِکرِ کہِ اگر ہسا أسۍ رٕژَر کَرو، اَتھ کُلِس سۭتۍ وَرتوو اَسہِ پانَے رٕژَر۔ اَتھ کوٚر اَسہِ پانے پیوند، اَتھ پوٚر اَسہِ پانے لول، اَتھ پٔر اَسہِ کٕم گۄڈٲے کٔرٕس، باقٕے چیٖز کٔرِس۔ مگر پتہٕ روٗدُس خیال، یہِ گب ما کھسہِ غلط گب، یہِ تہِ نیوٗ اَسہِ ژٔٹِتھ۔ یہِ زُرنوو اَسہِ اَتٮ۪تھ تہٕ ہُہ گوٚو کامیاب پانے۔ بِلکُل۔ ییٚمہِ ساتہٕ یہِ کامیاب گوٚو، پتہٕ چھُ موٚدُر مٮ۪وٕ نیران، پتہٕ چھُ اورے یِوان خریٖدار، ہے وَل سا، یہِ دِ تہٕ مے۔ بِلکُل حظ، تہٕ بِلکُل جناب۔ مگر وۄنۍ چھُ یِتُے اَتٮ۪تھ سونٛچُن، اگر ہسا وۄنۍ چھُ سون وجوٗد، ییٚمہِ ساتہٕ یہِ سون وجوٗد چھُ، یہِ تہِ چھِ اکھ زٔمیٖن۔ یَتھ تہِ چھُ کرُن یہِ، یَتھ تہِ چھُ پیوند کرُن۔ یَتھ چھُنہٕ توٚتام چارٕ کٕہٕنۍ، پیوند ورٲے چھُنہٕ یَتھ، نہ نہ، توٚتام چھُ یہِ بے سوٗد۔ بِلکُل۔ پیوند کوٚر اَتھ تہٕ وۄنۍ ٲسِو تُہۍ سُہ مِثال وَنان۔ صاحبِ دِلو یی سر کوٚرہے وارٕ پنُن پان، کوٚرہے حٲصِل اثباتِ وجوٗد، وٲصِل گٔے یکسان۔ یہِ چھُ رحمان ڈار صٲبُنُے شعر۔ زیٖنت دِژنَے اَتھ خاک دانس، بِلکُل۔ مگر بینٲیی چھِ پٲرۍزان۔ کیٛاہ چھِ؟ بِلکُل۔ مگر صاحبِ دِلو یی سر کوٚر، وۄنۍ کرو أسۍ مثال، مطلب یِتھ کٲٹھۍ سمجھ کِتھ پٲٹھۍ یی اَسہِ پانس تہِ، یا مطلب تُہۍ تہِ چھِو بوزان۔ ییٚمہِ ساتہٕ أسۍ یَتھ زٔمیٖنَس نِش گژھان چھِ، پننِس زٔمیٖنَس نِش، یہِ کِتھ کٔنۍ چھِ أسۍ سنٛبھالان؟ مطلب وٲر چھِ، اَتھ چھِ أسۍ تار بندی کران، اور گوٚژھ نہٕ گُپُن اَژُن، اور گوٚژھ نہٕ مطلب نۄقصان کرُن۔ پتہٕ چھِ اَتھ یہِ سنٛبھالان، اَمہِ منٛز ما چھِ کتٕر، ما چھِ اَتھ منٛز کانٛہہ چیٖز، ما چھُ اَتھ منٛز کٔنۍ، ما چھِ اَتھ، یہِ چھِ أسۍ نٮ۪بر کڑان۔ پتہٕ چھِ بناوان یہِ مِہیٖنہٕ یہِ زٔمیٖن۔ پتہٕ چھِ اَتھ بیول وَوان، اَتھ چھَنہٕ پتہٕ تٲر لگان کھسنس کینٛہہ۔ وۄنۍ وٕچھو أسۍ یِہوٚے وۄنۍ اِنسان سُنٛد یہِ وجوٗد۔ أتھۍ وٕچھِتھ، یَتھ زٔمیٖنَس وٕچھِتھ وٕچھو أسۍ وۄنۍ یہِ وجوٗد پَنُن۔ یَتھ کیٛاہ چھِ محنت تیٚلہِ کَرٕنۍ؟ یَتھ تہِ چھِ یِہوٚے محنت کَرٕنۍ۔ یَتھ منٛز تہِ گژھن یِم، أمِس منٛز نیرنہِ یِم کَنہِ کترِ۔ یہِ مثال یۄس وۄنۍ ییٚتٮ۪ن چھِ یِوان کَنہِ کترِ، ییٚتٮ۪ن، یَتھ منٛز تہِ چھُ۔ بِلکُل۔ یَتھ منٛز کیٛاہ چھُ وۄنۍ؟ یَتھ منٛز چھُ گۄڈٕنٮ۪تھ یی، مان ژٕ، أمِس گوٚژھ یہِ پَنٕنۍ ندامت یِنۍ۔ أمِس گوٚژھ ندامت یِنۍ، ندامتہٕ سۭتی کَرِ ہا یہِ کٲم، أمِس ژَلہِ ہا یہِ غفلت پَنٕنۍ، أمِس ژَلہِ ہَن یِم شک، أمِس ژَلہِ ہا شکایت، أمِس ژَلہِ ہا حسد، أمِس ژَلہِ ہَن بُغض۔ یِمَے چھِ اَتھ منٛز کَنہِ تہٕ کترِ۔ أمِس ژَلہِ وَناوٕنی، خاص کر یَتھ خۄداوندِ کریٖم زیادٕ ناراض چھُ، سُہ گوٚو وَناوٕنی کَرٕنۍ۔ مطلب، ییٚتٮ۪ن چھُ نفر، وۄنۍ درٛاو یہِ نٮ۪بر، أمِس پتہٕ لاجہِ اَسہِ کَتھٕ کَرنہِ۔ تہٕ أمِس نہٕ اَتھ سۭتۍ غم کِہیٖنۍ، مگر أسۍ کھالان پانَس گۄناہ۔ یہِ چھا صحیح کَتھ؟ بِلکُل۔ یِمے چیٖز گژھن أمِس ییٚمہِ زٔمیٖن منٛز نٮ۪بر نیرٕنۍ۔ مگر یِم نیرن أمِس تیٚلہِ، ییٚلہِ یہِ رہبرس نِش گژھِ، ییٚلہِ أمِس سۄ چشم گژھِ۔ بِلکُل، یُس یہِ پتہٕ کوٚر أمۍ کٲم، پتہٕ زون أمۍ یہِ صاحبِ دِلو یی سر کوٚرہے وارٕ پنُن پان۔ گٔے کٔمۍ؟ پیوند کٔرِتھ چھَس یہِ صاحبِ دِلو یی سر کوٚر۔ صاحبِ دِل کیٛاہ؟ صاحب دِل بنیو نا سُے۔ بِلکُل۔ مطلب صاحب دِل چھُ، صاحب دِل ونو أسۍ أمِس، ییٚمِس زن یہِ زان گٔے، ییٚمِس یہِ فِکرِ توٚر۔ مطلب ییٚمِس رہبرس نِش بہٕ گوٚوُس، ییٚلہِ مےٚ تٔمۍ مطلب وُچھ اتھ منٛز کینٛہہ، ییٚمہِ ساتہٕ مےٚ تٔمۍ کینٛہہ ووٚن، ییٚمہِ ساتہٕ مےٚ أمۍ یِم چیٖز کٔڑۍ مےٚ تٔمی نٮ۪بر کِنہٕ مےٚ کٔڑۍ یِم پانے؟ صاحب دِل چھُنہ وۄنۍ سُے۔ مطلب ییٚمۍ زن مےٚ ہوو، ییٚمۍ زن میون پان بچوو، ییٚمۍ زن میون وجوٗد بچوو، ییٚمۍ زن مےٚ یِم سونٛچ دِتۍ، ییٚمۍ زن گاش دیُت۔ تہٕ صاحب دِل گٔے نا یِمے۔ صاحب دِل مطلب کیٛاہ گوٚو؟ صاحب دِلٕے گوٚو یِہوے، صاحب دِلٕے گوٚو سُہ، یتھ دِلس منٛز نہٕ کانٛہہ ژھاے روزِ۔ یتھ دِلس منٛز نہٕ کانٛہہ ژھاے روزِ۔ اگر غلط تہِ آسہِ کران کانٛہہ، یہِ وُچھِ أمِس، مگر یہِ ونہِ نہٕ أمِس کینٛہہ۔ بِلکُل۔ نہ کہِ کرِ أمِس یہِ پردٕ۔ بیٚیہِ جایہِ چھِ ڈانن، اے دِل گژھ سر فدا کر بردرے سلطانِ دِل۔ سیوٚد نظر کر عام خاصس، یوٚت ژٕ چھُکھ مردانہِ۔ یوٚت ژٕ چھُکھ مردانہِ دِل۔ یہِ ووت نا بیٚیہِ أتھۍ پٮ۪ٹھ، صاحب دِلس پٮ۪ٹھ یہِ وٲژ یہِ کتھ۔ سلطانِ دِل کتٮ۪ن؟ سلطانِ دِل گوٚو مطلب، بوٗز سا، یہِ سلطانِ دِل کِتھ پٲٹھۍ ونو أسۍ، یہِ کِتھ کٔنۍ یی اَسہِ سمجھ؟ دِل، اکھ چھُ دِل اَسہِ، پانس منٛز چھُ اَسہِ اکھ دِل۔ بِلکُل۔ ناٹہٕ پھوٚل چھُ یہِ۔ مطلب یُس زن کٲم چھُ کران، اتھ چھِ مےٚ ہارٹ تہِ ونان۔ یُس زن یہِ کٲم چھُ کران، یُس زن یہِ سون خوٗنُک دورٕ چھُ پکناوان، یا یتھ منٛز بیٚیہِ تہِ ووٚن کٔمۍ تام، دوٚپُن، ہے، یہِ دِل کرتن سرے۔ بِلکُل۔ ییٚمہِ ساتہٕ یہِ دِل، مطلب، وٕچھِ یہِ دِل کیٛاہ گوٚو۔ دِلہٕ منٛز چھُ نیران دِل۔ دِلہٕ منٛز چھُ نیران، دِلہٕ منٛز چھُ نیران دِل، یتھ زن اصلی دِل چھِ پتہٕ ونان۔ اکھ گوٚو یہِ دِل۔ یہِ دِلہٕ منٛز کِتھ کٔنۍ نیرِ؟ یِہوٚے چھِنہ کتھ، اکھ گوٚو یہِ دِل، یہِ چھُنہ دِل۔ بِلکُل۔ مگر چھُ کمیُک یہِ؟ یہِ کمیُک چھُ؟ مازُک چھُ یہِ۔ بِلکُل، مازُک۔ سیوٚدُے، اتھ منٛز چھُ خوٗن دوران، یتھ منٛز چھُ، مگر اتھ دِلس منٛز کوتاہ چھُ یپان؟ یتھ دِلس منٛز تہِ کوتاہ چھُ یپان؟ مطلب، أمِس چھِ روزان پرٛانہِ تِم کتھٕ تہِ یاد، یِم کِتھ پٲٹھۍ چھِ أمِس نِش روزان یاد؟ ہے، مےٚ چھِ تٔمۍ سٕنٛز سۄ کتھ، کانٛہہ چھُ ونان عام کتھ، دَپان چھِ، مےٚ چھِ تٔمۍ سٕنٛز سۄ کتھ دِلس تھٲومٕژ لیکھِتھ۔ چھِنہ ونان؟ گوٚو، اتھ دِلس منٛز تہِ چھُ یَتھ دِلَس منٛز تہِ چھُ یہِ روزان۔ مگر یُس وۄنۍ أمِس دِلَس دِل چھُ وُزناوان، رہبر چھُ أمِس زیر دِوان، دِل وُزنوونس۔ یہِ چھُ بِہِتھ اوٚتام یہِ دِل۔ وُزنووُن أمِس یہِ دِل۔ پتہٕ نیرِ دِلہٕ منٛز دِل۔ ییٚتٮ۪ن أسۍ دِل وَنو چھِ، یَتھ أسۍ دِل وَنو۔ سۄ دِل سمجھُن چھُ کرٛوٗٹھ سٮ۪ٹھاہ دُشوار۔ مگر فی الحال وَنو أسۍ وۄنۍ یِہوٚے دِل، دِلَس دِل چھُ وُزناوان نِندرِ اِندرازسٕے۔ ییٚمہِ ساتہٕ یہِ رہبرَس نِش چھُ گژھان، ییٚلہِ یہِ أمِس مان ژٕ پَنٕنۍ تِم خیالات چھِ یِوان، یہِ چھُ پننہِ جایہِ سونٛچان، اہن، یہِ تہِ چھِ دٔلیٖل، یہِ دُنیا چھُ، یہِ تہِ چھِ حقیٖقت اَکھ، یہِ دُنیا کیٛازِ چھُنہٕ؟ مطلب، یَتھ کیٛازِ چھِ وَنان سٲری، یہِ ہسا چھُ فان، یہِ ہسا چھُ فٲنی؟ مگر قرآن چھُ یَپٲرۍ وَنان، یہِ ہسا چھُ ٲخرتٕچ کھیت، چھُنہ وَنان؟ بِلکُل۔ تیٚلہِ کَتہِ چھُس وۄنۍ زانُن؟ دَپ، ییٚتی چھِ أمِس زاننٕچ کوٗشِش کَرٕنۍ۔ یہِ کِتھ کٔنۍ زانہِ ییٚتٮ۪ن، مطلب، خۄدا کیٛاہ گوٚو، نبی کیٛاہ گوٚو، پیغمبر کیٛاہ گٔے، اولیاء کیٛاہ گٔے؟ یہِ چھُنہٕ أمِس زانُن۔ مگر زانہِ کِتھ کٲٹھۍ؟ یوٚتَتھ تام نہٕ یہِ رہبر کَرِ۔ رہبر کوٚر، رہبر چھُ أمِس وُزناوان یہِ دِل۔ مطلب، اگر بوزو، أمِس اِنسانَس نِش چھُ سورُے پانَس نِش۔ صاحبِ دِلو ایٖثار کوٚرہے وارٕ پَنُن پان، کوٚرہے حٲصِل اِثباتِ وجوٗد۔ حٲصِل گٔے یکسان۔ مگر ییٚمہِ ساتہٕ یِمو حٲصِل کیٛاہ کوٚر یِمو؟ اِثباتِ وجوٗد۔ اِثباتِ وجوٗد کَتھ چھُ وَنان؟ اِثباتِ وجوٗد چھُنہ نوٚن۔ اِثبات گوٚو نوٚن۔ اِثبات یِہوٚے کوٚر یِمو تحقیٖق۔ مطلب، خۄداوندِ کریٖمن کیٛاہ بنووُس بہٕ؟ یعنی اَتھ اِثباتِ وجوٗدَس منٛز کیٛاہ چھُ بٔسِتھ؟ کیٛاہ چھُ بٔسِتھ؟ اَتھ منٛز کیٛاہ چھُ وۄنۍ بٔسِتھ؟ بِلکُل۔ سَرٕ وۄنۍ بیٛاکھ کَتھ چھَنہ اَتہِ اَکھ کَتھ۔ سَرٕ کیٛاہ چھُ کَرُن اَتہِ؟ مثلاً، أسۍ ژھانٛڈہو نٮ۪برٕ، نٮ۪برٕ کیٛاہ ژھانٛڈو أسۍ؟ مِثال، أسۍ ژھانٛڈو ہُپٲرۍ نٮ۪برٕ، اورٕ کیٛاہ ژھانٛڈو؟ ییٚلہِ اَسہِ ووٚن چھُ دیُن، سُہ چھُ دیُن پانَس اَسہِ۔ یہِ چھُ دیُن أنٛدرٕ۔ یہِ چھُ أنٛدرِم دٔلیٖل کَڑٕنۍ نٔنۍ۔ بِلکُل۔ حقیٖقت چھِ اَصلی وٕچھِنۍ، حقیٖقت اَصلی سٲنۍ حقیٖقت کیٛاہ چھِ؟ مثلاً، أسۍ کَتھ چیٖزَس بَنے، کِتھ پٲٹھۍ بَنے، کیٛاہ دٔلیٖل بَنے، یہِ کِتھ پٲٹھۍ بَنیو، مطلب، یِہوٚے چھُ أمِس پرٛزناوُن، یِہوٚے چھُ أمِس۔ بِلکُل حضرت، ییٚتٮ۪ن زَن نبی کریم صلی اللہ علیہ وسلم تہِ فرموو کہِ تۄہہِ منٛز چھُ سُہ چیٖز اَکھ، اگر سُہ پاک آسہِ، تیٚلہِ چھُ تُہُنٛد سورُے جسم پاک۔ اگر سُہ بُرٕ آسہِ، تہٕ تیٚلہِ چھُ سورُے جسم ناپاک۔ ناپاک۔ یعنی سُہ ماز پھوٚل۔ تَتھ یَتھ زَن ناو کوٚرُکھ دِل۔ اَمِچ کٔرۍتو تُہۍ دِلٕچ کینٛہہ کیفیت بیان، کیٛاہ چھُ صوٗفی ازمُک اَتھ منٛز رول آسان؟ وٕچھ سا، مےٚ ووٚن نا کَتھ، مےٚ دوٚپ کَتھ چھِ سورُے دِلٕے۔ کَتھ چھِ دِلٕے سورُے۔ دِلَس منٛزٕے چھِ اِنسانَس خیال تہِ یِوان۔ دِلَس منٛزٕے چھِ یِوان اِنسانَس۔ کُنہِ ساتہٕ آو پوٚژھ، یہِ چھُ دَپان چھُ سیوٚدُے، ہے، مےٚ آیو دِل، مےٚ اوس دِل وَنان أتھۍ پوٚژھ یی۔ گوٚو، اَتہِ چھُ بوٚڑ طاقت تیٚلہِ یہِ۔ مطلب، یہِ وَننُک چھُنہ؟ مطلب، اَمہِ ساتہٕ چھُنہٕ یہِ کانٛہہ چھُنہٕ أمِس رہبر، چھُنہٕ أمِس کینٛہہ، چھُنہٕ أمِس، یہِ چھُ کُنہِ ساتہٕ تہِ وَنان، ہے، بہٕ اوسُس وَنان، مےٚ اوس دِل وَنان پھلٲنۍ پوٚژھ یی، مگر یہِ آو۔ گوٚو، اَتھ دِلَس چھُ واریاہ طاقت۔ مگر اَتھ دِلَس، یہِ دِل چھُ تیٚلہِ، یہِ دِل چھُ، مگر چھُ مۄردٕ۔ کیٛاہ چھُ؟ یہِ چھُ مۄردٕ، یہِ دِل۔ یہِ چھُ زِندٕ کرناوُن۔ یہِ دِل چھُ کرناوُن، یہِ چھُ کرناوُن زِندٕ۔ یہِ گژھِ تیٚلہِ أمِس زِندٕ، ییٚلہِ یہِ رہبرَس نِش گژھِ۔ رہبر دِیہِ أمِس دٕنَن یِتھ پٲٹھۍ۔ یہِ دِیہِ أمِس دٕنَن، یہِ کرِ أمِس بیدار۔ أمِس یِن پنٕنۍ ہوش حواس یِن أمِس برابر۔ یہِ چھُ طاقت آسان رہبرسٕے۔ مطلب، ییٚتٮ۪ن یہِ کَتھ تَرِ فِکرِ، صاحبِ دِلو ایٖثار کوٚرہے وارٕ پَنُن پان، کوٚرہے حٲصِل اِثباتِ وجوٗد۔ وٲصِل گٔے یکسان۔ یکسان گژھُن کیٛاہ گوٚو؟ دَپ، تِمن گوٚو خۄداوندِ کریٖمس نبیَس سۭتۍ یکسان۔ بے شک۔ گوٚوُکھ نا یکسان؟ بے شک۔ یہِ ما چھِ سہل کَتھ؟ یہِ چھَنہٕ سہل کَتھ کینٛہہ۔ وۄنۍ چھُ اَمیُک نِچوڑ بُتھ چھُ ہٲیِتھ یہِ دِل۔ گۄڈٕ چھُ یِہوٚے کَرُن صاف تہٕ پاک۔ گۄڈٕ چھِ گۄڈٕنِچ بُنیٲدی کَتھ چھِ اَمہِ منٛز، گۄڈٕنٮ۪تھ چھِ اَتھ منٛز یِم بُغض، حسد، تناو، یِم باقٕے چیٖز، سونٛچُن تہِ چھُ اَتھ منٛز ترٛاوُن۔ یہِ بیٚیہِ کُنہِ ساتہٕ سونٛچہِ تنہا، یہِ کیٛاہ چھُ سونٛچان تیٚلہِ؟ یہِ کٔمۍ سٕنٛز کٲم چھِ؟ تنہا گٔژھِتھ تہِ گژھِ نہٕ یِم أمِس پریشٲنی وۄتھٕنۍ کینٛہہ، سونٛچُن کینٛہہ، ٹینشن تُلُن پانس کینٛہہ۔ مان ژٕ، یِم چیٖز تہِ چھِ أمِس ژھٕنٕنۍ ترٛٲوِتھ۔ أمِس چھُ اَتھ منٛز گژھُن صرف، اگر یہِ تنہا تہِ بیٚہہِ، یہِ گژھِ گژھُن پننِسٕے پانس کُن۔ بِلکُل۔ ییٚتٮ۪ن کینٛہہ أمِس نیران چھُ۔ بِلکُل۔ مقصد ییٚتٮ۪ن أمِس حل گژھِ کینٛہہ، سُہ کتٮ۪تھ گژھٮ۪س؟ بِلکُل۔ سُہ گژھِ أمِس بیٚیہِ پانس نِش۔ مگر توٚتتھ تام گژھٮ۪س نہٕ کینٛہہ، یوٚتتھ تام نہٕ رہبر کرِ۔ بِلکُل۔ یُس تۄہہِ أتھۍ سۭتۍ سۭتۍ چھُو وَنان کہِ پانس اندر چھُ أمِس محو گژھُن پننِس دِلس منٛز، سونٛچُن تہِ چھُس نہٕ، یہِ چھُ تُہُنٛد وننُک مُطالعہ۔ تہٕ اتھ سۭتۍ سۭتۍ یُس أمِس یِوان چھُ کہِ پٔتۍ کِنۍ چھُ أمِس پنُن عیال۔ کیٛاہ أمِس پنُن عیال چھا أمِس أتھۍ سۭتۍ سۭتۍ پکناونٕچ کوٗشِش کرُن کِنہٕ نہٕ؟ بوز سا کتھ، ییٚمہِ ساتہٕ یہِ مانہٕ رٕژِ وَتہِ کُن نیرِ، خۄداوند کریٖم چھُ دپان تِمن، بہٕ ہسا چھُس رِزقُک ذِمہٕ وار۔ بِلکُل۔ ییٚلہِ سُہ ذِمہٕ وار رِزقُک چھُ، تہٕ أسۍ کٕم گٔے وۄنۍ یپٲرۍ پریشٲنی تُلن وٲلۍ پانس؟ چھِنہ؟ وۄنۍ چھُ کُنہِ ساتہٕ کم، کُنہِ ساتہٕ زیادٕ، أمِس چھُنہ یہِ گُزارُن، أمِس چھُ گُزر کرُن یہِ۔ یعنی أمِس چھا پننِس عیالس خٲطرٕ تہِ اورٕ یورٕ دوٗر دوٗر کرٕنۍ؟ آ، نہ، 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 یہِ بیہن وول گژھِ نہٕ یہِ آسُن کینٛہہ۔ نفع مطلب چھُ، یہِ گژھِ حلہٕ حال کٲم کرُن، یہِ گژھِ حلہٕ حال کٲم کرُن، یہِ گژھِ حلہٕ حال زینُن، یہِ گژھِ اکھ پانس کھیوٚن، بیٚیہِ گژھِ بیٚیِس کھیاوُن۔ تیٚلہِ چھُ ہوشدار سُنٛد سٹیج چھُ سُہ۔ بِلکُل۔ یُس پانہٕ کرِ، پانس تہِ کھیٚیہِ، بیٚیِس تہِ کھیایہِ، پننِس عیالس تہِ کھیایہِ۔ عیال کٔمۍ دیُت أمِس؟ یہِ دیُت نا خۄداوند کریٖمن؟ بِلکُل۔ کِنہٕ پنُن چھُس؟ بِلکُل۔ دپ، یہِ چھُ دِنہٕ وول سُے۔ ییٚلہِ تٔمۍ یہِ دیُت، ییٚلہِ تٔمِس بہٕ توٚگُس پالُن، تٔمِس تگہِ نا سُہ عیال پالُن؟ بِلکُل۔ ییٚلہِ تٔمِس سُہ توٚگُکھ پالُن، تٔمۍ کِتھ پٲٹھۍ کٔمِس کیٛاہ دیُتُن، کٔمِس کِتھ کٲٹھۍ دوٚپُن، ہے، بہٕ ہسا چھُس رِزقُک ذِمہٕ وار۔ بِلکُل۔ اکھ نظر کٔرنم مےٚ یارن، گوم دِتھ مےٚ دردِ دِل۔ اکے نظرِ سۭتۍ جُرنس، گوم ژٔٹِتھ مےٚ پردِ دِل۔ اکھ نظر کٔرنم مےٚ یارن، گوم دِتھ مےٚ دردِ دِل۔ اکے نظرِ سۭتۍ جُرنس، گوم ژٔٹِتھ مےٚ پردِ دِل۔ تہٕ وۄنۍ یژھو تۄہہِ نِش زانُن کہِ کیٛاہ پیغام روزِ تِمن عاشقن، یِم زن وٕنکیٚس یِم پروگرام وٕچھان آسان یا مُختٔلِف شعر تہِ ؤنۍ اَسہِ۔ تہٕ بیٚیہِ خاص طور پر أسۍ چھِ بیٚیہِ تہِ یہِ سوال یژھان تۄہہِ نِش زانُن کہِ یۄس زن دِلٕچ کیفیت چھِ آسان واریاہ، یِہُنٛد وَنُن چھُ یہِ کہِ دِلس منٛز چھُ کینٛہہ سوز وُزان، اَتھ مُتعلِق کٔرِو تُہۍ تھوڑا نِشان۔ آ، یہِ چھُ اَدٕ خٲلی اِنسان، خٲلی چھُنہٕ اِنسان، خۄداوند کریٖمن چھُ أمِس سورُے تھوٚومُت۔ یا اَتھ دِلس منٛز ییٚمہِ ساتہٕ یہِ صاحبِ دِل بَنہِ، یا یہِ گژھِ گۄڈٕنیتھ یُس زن سُلطانِ دِل، تتٮ۪ن کرِ یہِ پنُن پان، کرِ تتٮ۪ن پیشِ رہبر۔ تہٕ تَمہِ پتہٕ دوٚپوُ تۄہہِ أمِس ہسا بنہِ صاحبِ دِل۔ تہٕ اتھ منٛز ییٚلہِ صاحبِ دِل أمِس بنہِ، دِلس منٛز کٕم کٕم کیفیت گژھن أمِس؟ وٕچھ سا، دِلس منٛز کیٛاہ کیفیت گژھن أمِس؟ بہٕ چھُس دَپان خۄداوند کریٖمن چھُ سورُے ہر أکِس دیُتمُت۔ مگر اگر ژٕ تہٕ بہٕ دِمو نظر، فی الحال کرو أسۍ یہِ کتھ، خۄداوند کریٖمن کیٛاہ چھُ اَسہِ دیُتمُت۔ اگر ژٕ چھُے وارٕ کارٕ وجوٗد سورُے چھُ، زنٛگہٕ تہِ چھِ، نرِ چھِ، باقٕے چھِ، سونٛچ تہِ چھُ، چھُنہ؟ مطلب سونٛچان چھُکھ وۄنۍ کمہِ طریٖقہٕ سونٛچکھ ژٕ؟ ییٚلہِ ژےٚ یِم سٲری چیٖز اتھ منٛز چھِ، یۄس وۄنۍ ژےٚ سوزٕچ کتھ ؤنِتھ، یہِ تہِ چھُ أتھۍ منٛز۔ یہِ کتھ منٛز چھُ؟ بِلکُل۔ یہِ تہِ چھُ أتھۍ منٛز۔ مگر وۄنۍ چھُ یہِ أمِس، یہِ چھَنہٕ اَمِچ خبر کینٛہہ۔ أمِس چھَنہٕ اَمِچ۔ بِلکُل۔ یہِ کِتھ کٲٹھۍ گژھِ وۄنۍ أمِس بیدار؟ کَتٮ۪تھ گژھٮ۪س بیدار؟ یہِ گژھِ أمِس بیدار أتھی، یوٚتام یہِ رہبرَس نِش گژھِ، یہِ گوٚو بیدار۔ ییٚمہِ ساتہٕ یہِ بیدار گژھِ، أمِس تَرِ فِکرِ پَتہٕ دٔلیٖل کیٛاہ چھِ۔ وَلہٕ ییٚلہِ پانَس منٛز أمِس کینٛہہ نیرِ، اَچھا تیٚلہِ چھِ یِم چھا باورٕ گٔمٕتۍ؟ بِلکُل۔ مطلب شمس صٲب اوس، نیامہٕ صٲب اوس، رحیٖم صٲب اوس، یِمو چھِ ساروٕے کٔرمٕژ اَمِچ سوزٕچ دٔلیٖل۔ یوٚتتھ تانٮ۪تھ نہٕ یہِ کَتھ چھِ، یہِ ہنٛگتہٕ منٛگَے کَتھ۔ بِلکُل۔ یہِ چھُ ہر کٲنٛسہِ أکِس نِش۔ اگر وۄنۍ کہِ ییٚمِس بَچَس تہِ دِمو ییٚتٮ۪ن زیٖر، أمِس تہِ گژھِ۔ سُہ کِتھ کٔنۍ ہیٚکہِ یہِ پرزنٲوِتھ، أمِس کیٛاہ چھُ، ییٚلہِ یہِ پیش رہبر گوٚو؟ تَمہِ پَتہٕ کیٛاہ کیفیت گژھن أمِس بیان، آشکار کیٛاہ کیفیت گژھن أمِس پانَس اندر؟ آشکار گژھِ نا، یہِ لَبہِ نا پَنُن پان۔ وارٕ وارٕ، وارٕ وارٕ، رَژھِ رَژھِ، رَژھِ رَژھِ، رَژھِ رَژھِ لَبہِ یہِ پَننُے پان، بہٕ کُس چھُس؟ بہٕ کَتہِ آوُس؟ بہٕ کیٛازِ آوُس؟ میٛٲنۍ کٲم کیٛاہ ٲس؟ مےٚ کیٛاہ اوس ییٚتہِ کَرُن؟ مطلب، بہٕ کیٛازِ سوٗزُس خۄدایَن یور؟ وجہ کیٛاہ چھُ اَتھ؟ مےٚ کیٛاہ چھُ ییٚتہِ کَرُن؟ أمِس چھُ ییٚتہِ تحقیٖق کَرُن پان۔ کُلَس پٮ۪ٹھ چھُ تحقیٖق کَرُن، پان چھُ أمِس تحقیٖق کَرُن۔ مطلب، بہٕ کُس چھُس؟ بہٕ کَتہِ آوُس؟ وۄنۍ ییٚمہِ ساتہٕ یہِ رہبرَس نِش گژھِ، أمِس چھُ أمۍ سٕے نِش سورُے مسلہٕ چھُ گژھان حل أتی۔ باقٕے گژھِ نہٕ أمِس یہِ کُنہِ حل۔ نتہٕ چھُ خۄداوند کریٖمن یپٲرۍ تھوٚومُت قرآن چھُ، تَتھ منٛز چھُ سورُے ہٲیِتھ اَسہِ۔ زرِ زرِ، رَژھِ رَژھِ، حکمت تام چھِ، باقٕے چیٖز چھِ، سورُے چھُ اَتھ منٛز۔ مگر صاحبِ دِلو کوٚر یی سرٕ۔ کیٛاہ کوٚرُکھ؟ صاحبِ دِلو کوٚر یی سرٕ۔ اکھ گوٚو پرُن، اکھ گوٚو پرُن، پرُن تہِ چھُ ضروٗری۔ علم چھُ گاش۔ ییٚلہِ یِمو یہِ پوٚر، یِم لٔگۍ اتھ سرٕ کرنہِ پتہٕ، دٔلیٖل کیٛاہ چھِ؟ مطلب، سرٕ کرُن کیٛاہ گوٚو؟ سرٕ کرُن گوٚو، اگر یہِ آیے کریٖم چھُ، یہِ کیٛاہ چھُ اَسہِ وَنان؟ ییٚمیُک نچوڑ کوٚڑ یِمو نوٚن، اصلی گوٗج کٔڑ یِمو نٔنۍ۔ یِتھ پٲٹھۍ ڈوٗن اکھ چھُ، کُلِس پٮ۪ٹھ چھُ ڈوٗن۔ یہِ ڈوٗن چھُ کُلِس پٮ۪ٹھ، اگر أسۍ یَتھ گٮ۪ل لگاوو، یہِ والہون أسۍ۔ مگر یہِ اوس خام، یہِ لوٚگ نہٕ کُنہِ، یہِ گوٚو ضایع۔ گژھِ؟ ییٚمہِ ساتہٕ یہِ کُل برابر یہِ ڈوٗن تیار گژھِ، یۄس اَتھ یہِ گۄل چھِ پٮ۪ٹھ کَنۍ، وۄنۍ چھَنہٕ اَمِچ کٲم کینٛہہ۔ مگر توٚتَتھ تام چھِنہ اَتھ یہِ دِفاع۔ یہِ چھُنہ توٚتام اَتھ یہِ دِفاع۔ بِلکُل۔ توٚتام چھُ اَتھ دِفاع، اَتھ بَنہِ کٔنٛڈ۔ ییٚلہِ اَتھ وۄنۍ کٔنٛڈ بَنی، کٔنٛڈ بٔنِتھ اگر اَسہِ یہِ کٔنٛڈ تہِ پھٕٹراوہو، یہِ کٔنٛڈ تہِ لٔج نہٕ وۄنۍ کُنہِ۔ مِثال، مگر بَنوو کٔمۍ؟ بَنوو نا اَمی کَنجہِ؟ وۄنۍ کَتھ درٛایہِ أمِس گوٗج، یۄس زَن حقیٖقت چھِ۔ اگر یہِ گوٗج تُلو وۄنۍ، یہِ ترٛاوو أسۍ یہِ تِلہٕ وٲنۍ وانَس پٮ۪ٹھ، تٔمِس دَپو، ہے، یَتھ دِ سا اَسہِ تیٖل کٔڑِتھ ژٕ یہِ۔ اَتھ نیرِ نہ؟ اَتھ کیٛاہ بَنہِ؟ گاش۔ یہِ دی نا گاش؟ مطلب، یِتھَے پٲٹھۍ چھِ مِثال یِم، یہِ کِتھ کٲٹھۍ سَمجھو أسۍ؟ یہِ چھُنہٕ یِمو کَتھو سۭتۍ گژھان اَصلی۔ نہ، یوٚتَتھ تانٮ۪تھ نہٕ یہِ رہبرَس نِش گژھِ، رہبرَس نِش سَر ترٛایہِ پَنُن، اَتٮ۪تھ کَرِ یہِ کَتھ، پَتہٕ وَنٮ۪س یہِ دٔلیٖل کیٛاہ چھِ، حقیٖقت چھِ، یَکدَم چھُ أمۍ سُنٛد یہِ سورُے وجوٗد بدلان۔ سورُے چھُ أمِس بدلان۔ وجوٗدٕے یوت نہٕ کینٛہہ، أمِس چھِ پَتہٕ واریاہ سٹیج اَتھ منٛز بدلان۔ وجوٗد، شہوٗد، ییٚتٮ۪ن اَتٮ۪ن۔ أمِس منٛز نیرن پَتہٕ ژورُے مطلب۔ أمِس چھُنہٕ اَتہِ أکِس أکِس کَتھِ چھِ نیران اَتھ ژور ژور معنی، أکِس أکِس لفظس۔ لُکن منٛز گوٚژھ ہے ماے تہٕ محبت بَڑُن۔ بِلکُل۔ یِہوٚے چھُ تُہُنٛد۔ بِلکُل۔ تُہُنٛد پَکُن چھُ یِہوٚے، مطلب، مےٚ تہِ چھُ فِکرِ تَران۔ لُکن منٛز گوٚژھ ماے تہٕ محبت بَڑُن۔ ماے تہٕ محبت بَڑِ یِتھ کٔنۍ کہِ ہر کٲنٛسہِ أکِس چھُ تَمہِ نظرِ وُچھُن، یہِ گژھِ دَپُن، بس ہے، یہِ چھُ میانہِ کھۄتہٕ رُت۔ اگر أمۍ پننہِ جایہِ ووٚن، ہے، یہِ ہسا چھُ میانہِ کھۄتہٕ رُت، ہر کانٛہہ زون أمۍ پننہِ کھۄتہٕ رُت چھُ، تیٚلہِ چھُ مُسلمان قوم یِوان ساروی کھۄتہٕ تھوٚد ماننہٕ۔ چھُنہ یِوان؟ ییٚلہِ مُسلمان، ییٚلہِ تَمہِ طریٖقُک یہِ آسہِ، تیُتھ آسہِ یہِ، پَتہٕ ییٚلہِ بیٛاکھ تہِ یی أمِس نِش، یہِ گژھِ شرمنٛد۔ یہِ کَرِ نہٕ أمِس نِش پَتہٕ کَتھ دوٚیِم، بِلکُل۔ نہ، یہِ کَرِ أمِس، دَپٮ۪س، ہے، مےٚ تہِ وَن تہٕ ژٕ اَصلی دٔلیٖلا کیٛاہ چھِ؟ بِلکُل۔ مےٚ وَن تہٕ ژٕ یہِ کلمہٕ کیٛاہ گوٚو؟ اگر یہِ غٲر مُسلِم تہِ آسہِ، اگر باقٕے چیٖز تہِ آسہِ کینٛہہ، مطلب، مُسلمان سُنٛد گوٚژھ تیٚلہِ تیوٗتاہ طاقت آسُن، أمۍ سٕنٛدۍ اختیار، یہِ نہ، یِم اخلاق گٔژھۍ تِتھۍ آسٕنۍ، أمۍ سُنٛد پَکُن گوٚژھ تیُتھ آسُن، أمۍ سُنٛد ٹِکُٹ، أمۍ سُنٛد تجارت گوٚژھ تیُتھ آسُن، أمۍ سُنٛد کاربار، أمۍ سُنٛد وۄتھُن، أمۍ سُنٛد بِہُن گوٚژھ نہ تیُتھ آسُن۔ مطلب، بیٚیِس گوٚژھ نہٕ دھوکہٕ لَگُن، بیٚیِس گوٚژھ نہٕ دھوکہٕ لَگُن کینٛہہ۔ دھوکٕچ کَتھ گٔژھ نہٕ، دھوکَس منٛز گوٚژھ نہٕ کانٛہہ یُن۔ تہٕ مطلب، ییٚمہِ سۭتۍ یہِ دَپہِ ہے، بَس، یہِ روزِ بوزنہِ۔ مگر نیران چھُنہٕ أمِس کِہیٖنۍ۔ أمِس گژھِ نہ کانٛہہ اَتٮ۪ن مقصد نیرُن، مطلب، ییٚمہِ سۭتۍ یہِ چھُ۔ کُلَس پٮ۪ٹھ گژھِ أمِس گوٚژھ غرض پیوٚن ؤسۍ۔ یَتھ شیخ العالمن ووٚن، دوٚپُن، کُس گژھِ تَس کُن بے غرضے، کَس آسہِ دِلَس تیوٗت وُسعت۔ مگر جنتٕکۍ ہاوٕ سۭتۍ تہٕ دوزکِنۍ ویٖمَے دَیَس چھِ کران عبادت۔ مطلب، أمِس گژھِ غرض پیٚنۍ ؤسۍ، أمِس گوٚژھ نہٕ کانٛہہ غرض روزُن۔ مطلب، کانٛہہ چھا غلط کران، کانٛہہ چھا ٹھیٖک کران، أمِس چھُنہٕ اَتھ سۭتۍ کینٛہہ، مگر ییٚمہِ سٕنٛز نظر گژھِ آسٕنۍ أتھۍ پٮ۪ٹھ، خۄداوندِ کریٖمس سٲری گٔژھۍ رُت کرٕنۍ۔ اگر أمِس منٛز یہِ غلطی چھِ، أمِس منٛز گژھِ تیُتھ طاقت بنُن، یہِ گوٚژھ أمِس یِم غلطی دوٗر کڑُن۔ یہِ کَمہِ سۭتۍ کَرِ أمِس؟ اَتھ چھِ اَکھ وَتھ، أمۍ سٕنٛدۍ اخلاق۔ ییٚلہِ سُہ اَتہِ پانَس منٛز تِم اخلاق بنایہِ، یِمن یہِ اخلاقن ہُہ گژھِ بنٛد، دَپہِ ہے نہ، ییٚمِس منٛز وٕچھ کٕم اخلاق چھِ۔ اگر یہِ، مطلب، کَتھ چھِ وَنان، یہِ کَتھ چھِ صحیح، یہِ کَتھ چھَنہٕ غلط أمۍ سٕنٛز کینٛہہ، مطلب، یہِ چھُ پٔزۍ پٲٹھۍ مُسلمان۔ یہِ چھُنہٕ، مطلب، دھوکٕچ کَتھ چھُنہٕ یہِ وَنان۔ مطلب، اِنسانَس چھُ بِذٲتی چھُ، أمِس گوٚژھ نہ کینٛہہ یُن سَمٕجھ یَتھ وجوٗد گوٚو کیٛاہ، یہِ کیٛاہ چھُ، وجوٗدے چھُ، چھُ کیٛاہ یہِ؟ بِلکُل۔ بَنووُے قۄدرَتَن، یہِ قۄدرَت بَنٲوٕن کیٛاہ؟ اچھا، یہِ کیٛاہ بَنٲو تٔمۍ؟ یہِ کۄس کایناتہ بَنٲو تٔمۍ؟ بِلکُل۔ 18,000 عالم چھُ ظٲہِر، 18,000 عالم چھُ بٲطِن۔ 18,000 عالم اگر چھِ نٮ۪بر أسۍ وٕچھان، 18,000 عالم چھِ یَتھ منٛز تہِ، تہٕ یہِ چھُنہ أمِس وۄنۍ، یہِ کِتھ کٲٹھۍ گژھِ وۄنۍ کَتھو سۭتۍ؟ مطلب، بہٕ وَنے ژےٚ وۄنۍ اَمیُک معنی، پَتہٕ کیٛاہ گژھِ اَمہِ سۭتۍ؟ پَتہٕ چھِ اَمیُک معنی بوزان تہِ لُکھ بٕتھِ، تَمہِ سۭتۍ کیٛاہ گژھِ؟ مگر کَتھ یۄس اَتھ چھِ، یہِ چھِ چشم ترٛاوٕنۍ۔ کُلِس یوٚتام نہٕ اَتھ ترٛاوو یہِ، توٚتام تانٮ۪تھ چھُ أمِس، پَتہٕ لَگہِ أمِس بوزنَس تہِ مَزٕ یہِ۔ پَتہٕ ژھٕنہِ یہِ مَزٕ تہِ ترٛٲیِتھ، پَتہٕ کَرِ یہِ کوٗشِش، یہِ مۄکلاوِ یہِ مَزٕ وَزٕ تہِ، پَتہٕ دَپہِ ہے، بہٕ گوٚژھُس حقیٖقتَس واتُن۔ بِلکُل۔ چھا کَتھ؟ بِلکُل۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ پَنُن یہِ قۭمتی وقت دِنہٕ خٲطرٕ۔ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ ییٚمۍ کوٚر اِنکار پیٖرِ رہبرس، سُے لوٚگ وَرس تہٕ تٔسرو گیان۔ ییٚمۍ کوٚر اِنکار پیٖرِ رہبرس، سُے لوٚگ وَرس تہٕ تٔسرو گیان۔ تس کیٛاہ کرِ چِلہٕ یا چرس، ییٚمۍ نہٕ آرام ترٛوو اکھ آن۔ تس کیٛاہ کرِ چِلہٕ یا چرس، ییٚمۍ نہٕ آرام ترٛوو اکھ آن۔ موٚت لٲگِتھ یُس پھیوٗر گرس گرس، سُے لوٚگ وَرس تہٕ تٔسرو گیان۔ ناظریٖن محترم، یہِ اوس اَسہِ سۭتۍ روٗبروٗ یَتھ بزمِ ملاقات کِس دوٚیمِس نِشستس منٛز، یِمو زن کینٛہہ نصیحت تہِ ؤنۍ تہٕ کیٛاہ پیغام روٗد امہِ علاوٕ دِلس مُتعلق کینٛہہ دِژٕکھ ہوشیارگی تہِ۔ تہٕ ناظریٖن محترم، یہِ ویٖڈیو چھِ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن، یتھ منٛز یِم تہِ نصیحت چھِ تۄہہِ تام واتناونٕچ کوٗشِش اَسہِ کٔر مُکمل، تہٕ وۄنۍ چھِ اَتہِ پٮ۪ٹھ تُہٕنٛز کٲم تہِ یہِ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن۔ تہٕ أتھۍ سۭتۍ سۭتۍ گژھِ چینل مزید زیادٕ، اگر یوٗٹیوٗبس پٮ۪ٹھ چھِو وٕچھان تہٕ تیٚلہِ گژھِ سبسکرایب کرٕنۍ ضروٗر، تہٕ اگر فیس بُکس پٮ۪ٹھ چھِو وٕچھان تیٚلہِ کٔرۍزیو یہِ پیج مزید جانکٲری خٲطرٕ فالو، تہٕ یتھ منٛز چھُو تۄہہِ دۄہ دِشہِ زندگی منٛز یِتھۍ ویڈیوز، یِتھۍ پروگرام یتھ چینلہِ منٛز میلان، تہٕ یِہے نصیحت تۄہہِ تام واتناونٕچ، یہِ لولُک، رٕژرُک، ماے محبتُک پروگرام واتناونٕچ أسۍ مُمکِن کوٗشِش کران چھِ۔ تہٕ ناظرین محترم، مزید جانکٲری خٲطرٕ روٗزِو یتھ پروگرامس سۭتۍ جُڑِتھ تہٕ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینس اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم۔ السلام علیکم۔